دوٚپمَے موجے، مےٚ چھِ وٕچھمٕتۍ مٔنٛڈے مٔنٛڈۍ زندگی منٛز، مگر ژےٚ ہیوٗ وٕچھُم نہٕ آز تامَتھ کٕہٕنۍ۔ پٔتمہِ لَٹہِ تہِ ووٚنمَے ژےٚ، دوٚپمَے، یہِ ہا چھے لِبرَل لٔڑکی، یہِ ہا چھِ ماڈٲرٕن لٔڑکی، أمِس نَے سَتٲے زِ نہٕ بِلکُل تہِ کِہیٖنۍ۔ مگر بوٗزُتھ نہٕ ژےٚ یورٕچ کَتھ کِہیٖنۍ۔ تَمہِ پَتہٕ تہِ ترٛٲوتھَن ژےٚ یہِ کُنہِ سٕے زٔنِس گَرَس منٛز۔ اَہنہِ، آز چھُنہٕ ہیوٚتمُت بلاسٹ گژھُن اَتھ گیس سِلینڈرَس، سۄ زَن مَرے۔ اَہنہِ، تُہٕنٛدِس مٲلِس نَے أسۍ زانٛہہ وَسہاو نہٕ نَکھَے، سُہ ہَے کیس ٹھُکہِ ہا اَسہِ، آسہِ ہے سُہ جیل کَرنایہِ ہا سٲرسٕے خاندانَس۔ دوٚپمَے موجے، مگر ژےٚ تہِ نَے بوٗزُتھ نہٕ کِہیٖنۍ، توتہِ بِہزِ ہا گَرِ۔ اَدٕ أمِس دیٖزِ ہا مدد، أمِس دیٖزِ ہا کامہِ منٛز مدد، أمِس پٔلزِ ہا یَتھ منٛز، پَلزِ ہَس کامہِ منٛز۔ مگر وۄنۍ زَن مَرے سۄ، أسۍ نَے کُنے لَگہاو نہٕ۔ دوٚپمَے، بَس، یہِ گوٚو وۄنۍ حد ییٚمہِ اوکُن۔ دوٚپمَے گوٚبرا، دوٚپمَے بہٕ ہا درٛایَس صُبحن، مےٚ ٲس، ژےٚ پَیی چھے، مےٚ اوس ہور گژھُن، کامہِ ہا اوسُم گژھُن۔ اہن، اگر نہٕ کٲم کَرٕ تہٕ گَرَس کُس پَکناوِ؟ گَرَس کَتہِ یی پونٛسہٕ، کَتہِ یِن گَرَس منٛز؟ وَن تہٕ۔ دوٚپمَے، ژٕ چھُکھ پانہٕ کَماوان، ژٕ چھِ پَنٕنۍ خانٛدارِنۍ تہٕ پَنُن عیال چھُکھ تھاوان خۄش۔ اَدٕ باقٕے بارٕنۍ تہٕ یہِ موج چھے نہٕ روزان یاد ژےٚ بِلکُل تہِ کِہیٖنۍ۔ دوٚپمَے، وۄنۍ کَتہِ بیٚہمہٕ بہٕ دۄہَن کٮ۪ن 24 پٔہرَن ییٚتھی تٔمِس چانہِ خانٛدارنہِ نظرِ؟ اہن گوٚو تَتھ تُج جمپ تٔمۍ گیسَن تہٕ وۄنۍ کیٛاہ کَرٕ بہٕ؟ وۄنۍ کَتہِ ٲسٕم پَے، وَن تہٕ۔ دوٚپمَے، میٛٲنۍ غلطی کیٛاہ چھِ اَتھ منٛز؟ اہن بہٕ پانہٕ موٚزوٗرۍ کٔرِتھ چھَس یہِ گَرٕ پَکناوان۔ دوٚپمَے، اگر نہٕ بہٕ تہِ کَرٕ نیٚبرٕ لُکَن صفٲیی، ڈوٗنہِ گژھٕ، بانہٕ گژھٕ چھَلنہِ، پَلو گژھٕ چھَلنہِ، یَتھ گَرَس کُس پَکنایہِ ٲخٕر؟ ژٕ کیٛازِ چھُکھ نہٕ یِمَن کارٮ۪ن کٲم ہٮ۪وان؟ دوٚپمَے، اوٚتَن تام ہیٚژ نہٕ مےٚ کارٮ۪ن کٲم کِہیٖنۍ، مگر وۄنۍ ہٮ۪مہٕ بہٕ اَصلی کارٮ۪ن کٲم۔ مےٚ ٲس وَنان سۄ جانوٗ، دَپان ٲس، "ژٕ ترٛاو یہِ گَرٕ، ژٕ یہِ سون، بہٕ ہاوَے ژےٚ مَزٕ، عٲشی عٲش کَرناوَتھ زِندگی منٛز۔" مگر بہٕ اوسُس نہٕ مانان تٔمِس کِہیٖنۍ، بٕذٲتی چھُس نہ بہٕ چور۔ ژےٚ ؤنِتھ پٔز کَتھ زِ ژٕ چھُکھ نہٕ پنٛنہِ دٮ۪ماغُک استعمال کَران کِہیٖنۍ۔ مگر موجے، وۄنۍ ہَے کَرٕ بہٕ پنٛنہِ دٮ۪ماغُک استعمال۔ وۄنۍ ہاوَے ژےٚ بہٕ اَصلی استعمال کَرُن کَتھ چھِ وَنان دٮ۪ماغَس۔ بہٕ کَرٕ پَنٕنۍ پَلو پیک، بہٕ وۄتھٕ، سۄ تہِ ژٔج صُبحٲیی، بہٕ تہِ وۄتھٕ تہٕ بہٕ تہِ نیرٕ ییٚمہِ گَرٕ منٛز۔ بِہِو تۄہی خۄدایَس چھُو حوال، مےٚ چھو نہٕ أزکی پٮ۪ٹھ پَے کینٛہہ، مےٚ سۭتۍ چھُو نہٕ کٕہٕنۍ تہِ رِشتہٕ۔ بوزتھٕ، نہ چھَکھ مےٚ موج تہٕ نہ چھُسَے بہٕ نیٚچوٗ۔ مۄکلیووُے سٲلِم رِشتہٕ، بیٚہہ خۄدایَس حوال، میون ناو ہیٚزِ نہٕ بِلکُل تہِ کِہیٖنۍ أزکی پٮ۪ٹھ۔ دوٚپمَے گوٚبرا، تۄہہِ اولادو بغٲر کُس چھُ مےٚ؟ ژےٚ پَزی وٕنکیٚس میون ڈوکھ بَنُن، مگر ژٕ ہا چھُکھ گَرٕ ترٛاونٕچ کَتھ کَران۔ گوٚبرا، یہِ نہ چھی نہٕ جان، یہِ نہ چھی نہٕ جان۔ وٕچھِ، ژٕ اگر گژھکھ تہِ نہ گَرِ پٮ۪ٹھ، مگر کُنہِ نَتہٕ کُنہِ دۄہ یِکھ ژٕ واپَس پَنُن گَرٕ ژھاران ژھاران۔ تَتہِ نہ یی آے بِلکُل تہِ کِہیٖنۍ۔ تَتہِ ییٚلہِ ژٕ وٕچھکھ نہ، ژےٚ کَمہِ نظرِ یی تَتہِ وٕچھنہٕ، ژٕ ہا دَپَکھ، بہٕ ژَلہٕ ہا وۄنۍ پَننُے گَرٕ واپَس۔ مگر تَمہِ ساتَن ہا آسی وقت گوٚمُت۔ دوٚپمَے گوٚبرا، دوٚپمَے بیٚہہ پنٛنہِ گَرِ، ما کَر پَنٕنۍ زِندگی خراب۔ دوٚپمَے میٛانہِ گوٚبرا، ما گژھ مےٚ ترٛٲوِتھ، ما گژھ مےٚ ترٛٲوِتھ، مےٚ نہ چھُم نہٕ سہارٕ کٕہٕنۍ۔ تۄہہِ ہا پَزِوٕ وٕنکیٚس میون سہارٕ بَنُن، مگر اگر تُہۍ مےٚ یِتھَے کٲٹھۍ ژھٕنِو ترٛٲوِتھ، یِتھَے کٲٹھۍ گِنٛدِوَم ٹھِلَن، دوٚپمَے گوٚبرا، بہٕ کَتھٕ لَگہٕ، بہٕ نہ لَگہٕ نہٕ کُنے۔ بہٕ ہا چھَس تُہٕنٛدے سۭتۍ، مگر تُہۍ ہا گٔیوٕ مےٚ سۭتۍ۔ دوٚپمَے گوٚبرا، زیُٹھُے اَکھ ہا تُلہٕ ہا میٛانہِ گوٚبرا واپَس یہِ تَکُن تُکُن۔ اے جانو، دوٚپمَے، وٕچھ تۄہہِ پَنٕنۍ موج تہِ ترٛٲو مےٚ چانہِ موٗجوٗبَن أتھٕے۔ ژےٚ تہِ کیٛاہ یاد روزی بیٚیہِ؟ وٕچھ تۄہہِ بہٕ کوٗتاہ محبت چھُس ژےٚ سۭتۍ کَران۔ مگر پوٚز ہے وَنیو ژےٚ، دَپیوتھ عٲش کَرَکھ عٲش۔ اے، ییٚتہِ نہ چھِ پٮ۪وان کٲم کَرٕنۍ تہٕ نہ کینٛہہ۔ دٔچھُن کُن ترٛاوو اَتھٕ، ٹیلی فون چھُ ییٚتھٕے، یہِ تہِ آرڈر آسہِ کَرُن، سُہ ہٮ۪کو آرڈر کٔرِتھ۔ لایٹِنٛگ چھِ ییٚتھَس سٲرسٕے لٲگِتھ۔ یَپٲرۍ چھِ کھووٕرۍ کِنۍ کِتابَن ہٕنٛز اَکھ لایبرٔری بَنٲوِتھ۔ بٕتھِ کَنۍ چھُ ٹیبلَس پٮ۪ٹھ ٹی وی تہِ تھٲیِتھ۔ وۄنۍ کیٛاہ ضوٚرَتھ چھِ اَمہِ کھۄتہٕ لایفہِ منٛز؟ اے، یہِ چھِ مَزٕدارٕے یوت عٲش زِندگی۔ مےٚ ٲس پَے، مےٚ ٲس پَے ژٕ تھاوَکھ میون خیال یَتھ گَرَس منٛز۔ اے، ژٕ ہا چھَکھ مےٚ جانو پَنٕنۍ جانو۔ دوٚپمَے بوزٕ، اگر بہٕ بیٚیہِ اَکہِ لَٹہِ بیٚہمہٕ ہا نہ تَتھ گَرَس منٛز، بہٕ گژھٕ ہا پاگل تَتھ گَرَس منٛز۔ مےٚ اوس پَتہٕ مٮ۪نٹَل ہَسپَتال گژھُن، بہٕ ہٮ۪کہٕ ہا نہٕ روٗزِتھٕے تَتھ گَرَس منٛز۔ بہٕ ٲسٕس سونٛچان، ییٖتیٛاہَن پَلو چھَلٕنۍ، کۭتیٛاہ بانہٕ چھَلٕنۍ، کۭتیٛاہَن کُٹھٮ۪ن ہِنٛز صفٲیی کَرٕنۍ۔ مےٚ چھَنہٕ گَرِ زانٛہہ أکِس کُٹھِس کٔرمٕژ صفٲیی، مگر مےٚ ٲس تَتہِ پٮ۪وان ییٖتٮ۪ن کُٹھٮ۪ن صفٲیی کَرٕنۍ، ییٖتیٛاہ بانہٕ چھَلٕنۍ، پَلو۔ مےٚ دوٚپ، مےٚ تہِ لَگٮ۪م نہٕ کِہیٖنۍ تہِ، بہٕ مَرییَس گیسہٕ سۭتۍ، اگر نہٕ بہٕ تَتہِ ژَلہٕ ہا۔ تٔمۍ ہے جَپھ تہٕ جیو، بہٕ گٔیَس ختمٕے۔ مےٚ دوٚپ، یَتَس چھُ گَرَے ژَلُن۔ مےٚ دوٚپ، اگر ژٕ بیٚہکھ تہٕ أتھۍ تہٕ بیٚہہ تہٕ، مگر ٲخٕر چھُے ژےٚ میون محبت، ٲخٕر آوُکھ ژٕ واپس ییٚتھۍ گَرَس منٛز۔ وۄنۍ وٕچھ ژٕ زِندگی کۭژاہ مَزٕ دار نیری ژےٚ، بوٗزتھٕ؟ تَتھ گَرَس منٛز کیٛاہ اوسُے؟ سُہ بٕڈٕ موج تہٕ بیٚیہِ تِم بارٕنۍ۔ تَتہِ اوسُے نہٕ زِندگی، زِندگی ہاوَے ژےٚ بہٕ ییٚتہِ زِندگی کیٛاہ چھِ۔ دَپمو حظ ہمشیرا، ٹھیٖک پٲٹھی چھِوا؟ اَصٕل پٲٹھی، صحت چھُوا ٹھیٖک پٲٹھی؟ آ، کیٛاہ وَنو، کیٛاہ وَنو، کیٛاہ وَنو؟ بہٕ حظ گٔیوس راتھ بۄنہٕ گام۔ ہتہٕ حظ تَتہِ حظ وُچھُم تُہُنٛد سُہ بوٚڑ اکھ گدرٕ، سُہ حظ وُچھُم تٔمِس فاروق احمدٕنہِ بجہِ کورِ سۭتۍ۔ مےٚ حظ دوٚپ، یِمن کیٛاہ خٲریتٕے چھا؟ پٔتۍ کِنۍ حظ وُچھُم فاروق احمد تِمن کرٛٮ۪کہٕ ناد تُلان، دپان چھُکھ، "تُلِو گٲڑۍ نِیِو سۭتۍ، گٲڑۍ نِیِو سۭتۍ۔" آ، مےٚ توٚر تَمے ساتَن فِکرِ، یِمن چھُ شاید نِکاح سَپدُمُت۔ مگر نہ دعوتہ، نہ کینٛہہ، نہ کُنہِ پَے، نہ کینٛہہ۔ مےٚ باسان، سُہ ما چھُ توٗرۍ گوٚمُت گَرِ پٮ۪ٹھٕے۔ اہن حظ، ییٚمِس حظ یورٕ بابہٕ صٲب اوس گُزریومُت، یِتھٮ۪ن حالتن منٛز پَزِ ہا أمِس خانٛدر کَرُن۔ یہِ حظ گوٚم سٮ۪ٹھاہ مُشکِل۔ تہٕ وۄنۍ آیوس یور، بیٚیہِ آسَم یِم دانہِ بۄہرِ پانٛژھ شےٚ، یِم حظ اَنِمو، یِم تھایمو مےٚ نیٚبرٕ کَنۍ آنٛگنَس منٛز۔ دوٚپمو حظ، کیٛاہ وَنو بہٕ؟ بہٕ تھٔچِس وۄنۍ، مےٚ چھَنہٕ ہٮ۪کتھٕے زِندگی منٛز۔ بہٕ حظ تھٔچِس وۄنۍ، بہٕ ہٮ۪کہٕ نہٕ وۄنۍ کِہیٖنۍ تہِ ؤنِتھ۔ راتَس چھَس گژھان گَرٕ والٮ۪ن ہُنٛد کٲم کَرنہِ، تَتہِ حظ چھَس صفٲیی کَران راتَس۔ پَلو حظ چھَس سُوان نٮ۪صٕب رٲژ گَرَس منٛز، دۄہلہِ چھَس کَران گَرِچ کٲم۔ کیٛاہ حظ وَنو تۄہہِ؟ بہٕ حظ گٔیَس وۄنۍ پریشان۔ بوٚڑ ہیوٗ نیٚچوٗ حظ اوس، تٔمۍ حظ ژھُن ہنٛگتہٕ منٛگَس پٮ۪ٹھ کورٹ میریج کٔرِتھ تٔمِس لٔڑکی سۭتۍ۔ اہن حظ، تِم حظ بٔڑۍ گَرٕکۍ، مگر تٔمِس نہ حظ آو نہٕ ییٚتہِ آے کِہیٖنۍ تہٕ تٔمۍ حظ بَنٲے یِمَے بَہانہٕ۔ نیوٗن حظ میون نیٚچوٗ تہِ پانسٕے سۭتۍ۔ اہن حظ، وۄنۍ اگر سۄ درٛایے، میٛٲنِس نیٚچوِس حظ اوس پانَس تام، مگر تٔمۍ تہِ حظ مون خانٛدارنہِ ہُنٛد، تٔمۍ تہِ حظ ترٛٲو یہِ بٕڈٕ مٲج ییٚتھی تہٕ پانہٕ حظ ژوٚل۔ ؤلِو حظ، وۄنۍ تہِ کیٛاہ کَرو؟ مےٚ پٲلِو، مےٚ چھُم جواب دیُن تٔمِس اللہ تعالیٰ ہَس۔ ؤلِو وۄنۍ کیٛاہ کَرو؟ یہِ چھُ نصیٖب آسان یُتھُے، ییٚلہِ شامت چھِ یِوان، تیٚلہِ چھِ یِوان اَکی ساتہٕ۔ آ ہمشیرا، یہِ گوٚم سٮ۪ٹھاہ مُشکِل۔ مگر بہٕ چھُس سونٛچان زِ تۄہہِ کِتھ کٲٹھۍ پٲلۍوَکھ یِم پَنٕنۍ اولاد تہٕ تُہۍ کِتھ کٲٹھۍ چھِوَکھ یِم پالان؟ پَنُن زٔمیٖن تانۍ کُنوٕ تۄہہِ، مگر یِمَن چھُو نہٕ دِوان کُنہِ چیٖزٕچ کٔمی تھاونہٕ۔ مگر ٲخٕر کیٛاہ پھلا چھُو تۄہہِ مِلان لاسٹَس؟ اَتھ کُن تھٲیزیو ہمشیرا تُہۍ خیال۔ بوٗزوا؟ کیٛازِ پننہِ زندگی دیٖزیو نہٕ کھِلواڑ گژھنہٕ بِلکُل تہِ کِہیٖنۍ۔ ٲخٕر چھُو نہٕ پَتہٕ لاسٹَس آسان پَنُن کٕہٕنۍ نہ حظ کٕہٕنۍ۔ اولاد چھِنہٕ آز سۄچھ کران بِلکُل تہِ کِہیٖنۍ۔ مگر تۄہہِ چھُو فرض بنان، حق بنان زِ تُہۍ کٔرِوُکھ یِم بٔڑۍ، تُہۍ واتنٲیوُکھ یِم پننہِ تَتھ مُقامَس تام، ییٚتہِ پٮ۪ٹھ یِم پَنُن سفر پانَے ہٮ۪کَن طے کٔرِتھ۔ بوٗزوا؟ مٔزوٗرۍ چھو تۄہہِ اللہ تعالیٰ ہَس نِش۔ اَدٕ سا بِہِو تیٚلہِ رۄبَس حوالہٕ، بہٕ تہِ نیرٕ، مےٚ تہِ گوٚو ژیر، مےٚ تہِ چھُ گَرَے واتُن۔ نہ حظ، دوٚپمو حظ، بِہِو، بِہِو۔ تۄہہِ نہ حظ مٲنِو نہٕ زانٛہہ چاے چیٚنۍ یَتھ گَرَس منٛز۔ ؤلِو حظ، آز توتہِ بِہِو، چایہِ کَپ چیٚیِو۔ ؤلِو، بہٕ کَرٕ أنٛدرٕ أمِس نِکَس آلو، بہٕ اَنناو ژوٚٹ تہٕ تُہۍ چیٚیِو چاے، ٹھیٖک چھا؟ میٛانہِ موٗجوٗب، پنٛنہِ بیٚنہِ ہِنٛدِ موٗجوٗب چیٚیِو نہ وۄنۍ چایہِ دام آز۔ تَلہ گوٚبرا آکاش صٲبا، دوٚپمَے بہٕ ہا چھَس واریاہ زیادٕ، مےٚ نہ چھَم نہٕ وۄنۍ ہٮ۪کتھٕے۔ تَلہٕ وۄتھ اَمہِ کمپیوٗٹر پٮ۪ٹھ تھوٚد، صرف ہا چھُکھ آسان گیمہٕ گِنٛدان۔ نیٚبرٕ کَنہِ چھِ یہِ انکل آمُت۔ تَلہٕ وۄتھ ژوٚٹ تہِ أنِتھ تہٕ چاے پھِراو بہٕ أمِس۔ وۄتھ، وۄتھ، چاے ہا لٲجِم گیسَس پٮ۪ٹھ۔ وۄتھ اَن ییٖتِس کالَس ژوٚٹ، ییٖتِس کالَس ہا گژھِ چاے تہِ تیار۔ مُصیٖبت تُلُتھ مےٚ ژےٚ دۄہَے۔ بہٕ چھُس یورٕ گِنٛدان گیم، ژےٚ اوٚنتھَس بہٕ تنٛگ۔ اے نیر تَلَے، ژوٚٹ چھے اَنٕنۍ، انکل چھُ آمُت، مےٚ کیٛاہ تٔمِس کَرُن؟ نیر اَن پانَے ژوٚٹ، مےٚ کَتھ چھَکھ وَنان؟ نیر پانَے۔ دوٚپمَس، برادر، تُہۍ کوٚت درٛایوٕ؟ تٔمۍ دوٚپ، مےٚ چاے چیٚم، مےٚ چاے لٔج، بِہِو حظ، بِہِو پَتھَر۔ تُہۍ کیٛاہ حظ دوٚپوٕ، تُہۍ کوٚت درٛایِو؟ بِہِو پَتھَر، بہٕ حظ گژھٕ ییٚکیٛاہ وۄنۍ ژوٚٹ اَننہِ پانَے، بِہِو پَتھَر۔ دوٚپمَو حظ ہمشیرا، مےٚ حظ بوٗز تُہٕنٛدِس أمِس لۄکٹِس گٔدرٕ سٕنٛز کرٛٮ۪کہٕ۔ مگر اَکھ کَتھ حظ وَنو، زندگی منٛز حظ واتَن یِم أکِس بٔڑِس مُقامَس پٮ۪ٹھ، مگر تَتہِ نہ حظ آسہِ نہٕ یِمَن پَنُن کٕہٕنۍ تہِ۔ یِم حظ پَشتاوَن ٲخٕر نَتہٕ ٲخٕر۔ یِمَن حظ تَرِ پَتہٕ فِکرِ زِ سۄ موج کیٛاہ ٲس سانہِ موٗجوٗب کَران تہٕ أسۍ کِتھ کٲٹھۍ ٲسۍ تٔمِس ٹھِلَن گِنٛدان۔ بوٗزوا، تۄہہِ حظ چھو پَنٕنۍ مٔزوٗرۍ اللہ تعالیٰ ہَس نِش رَٹٕنۍ۔ نہ حظ ہمشیرا، نہ، بہٕ چَمہٕ نہٕ وۄنۍ چاے تہِ کِہیٖنۍ، بَس۔ اَمہِ کھۄتہٕ حظ گٔژھ موت یِنۍ، مگر یِتھۍ اولاد نہ حظ گوٚژھ نہٕ اللہ تعالیٰ دیُن کِہیٖنۍ۔ پٮ۪ٹھٕ یِتھٮ۪ن حالتن منٛز، یِتھٮ۪ن حالتن منٛز نہٕ پنُن خاندار تہِ آسہِ حیات کِہیٖنۍ۔ چلو، بہٕ حظ ہٮ۪کہٕ وۄنۍ رۄبس دُعا کٔرِتھ۔ ییٚلہِ تہِ تۄہہِ کینٛہہ مدد آسِوٕ ضوٚرتھ، تُہۍ حظ ہیٚکِو ییٚمِس بٲیِس نِش یِتھ۔ بِہِو حظ خۄدایس حوالہٕ۔